برادر موجود سٲری صحت سلامتی باپتھ بابا زین صلوات۔ زہرا کٔرِنۍ تُہُنٛد سمن قبوٗل۔ یِہُنٛد خانہٕ تھٲوِنۍ دیٖن دُنیا آباد۔ یِمن مُشکِلن کٔرِنۍ آسان۔ بٮ۪مارن بخشِنۍ شفا۔ مدِ نظر بٮ۪مار، بٮ۪مار دارو دِل منٛز آباد۔ عباس، علی ابن حسین سارنٕے بٮ۪مارن بخش شفا۔ یِمے شفا خٲطرٕ کٔرۍزٮ۪کھ شفا۔ یِمے دوا خٲطرٕ کٔرۍزٮ۪کھ دوا۔ بٮ۪مارن ہٕنٛدِ شفا باپتھ آواز بُلند صلوات۔ تعظیمات تھاوو پننِس مولاہَس حضرت زہرا سُنٛد عبادت، حضرت زہرا کَرِ تُہُنٛد خانہٕ دیٖن دُنیا آباد۔ آواز بُلند صلوات۔ یورٕ چھِ صاحبِ کلام بیان کران، اللہ تعالیٰ سٕنٛدِس رحمت پاکس سان۔ مےٚ کَرے ژےٚ زِندگی عطا، مےٚ دِژے ژےٚ زِندگی اَمہِ باپتھ۔ بہٕ اوٚنتھَے ژےٚ یَتھ دُنیاہَس منٛز وجوٗدَس اَمہِ باپتھ کہِ بہٕ کَرٕ ہا یَتھ دُنیاہَس منٛز چٲنۍ ذِکِر، بہٕ کَرٕ ہا یَتھ دُنیاہَس منٛز ذِکرِ پروردگار۔ مگر خۄداے، یُتھُے بہٕ یَتھ دُنیاہَس منٛز آس، یَتھ دُنیاہَس منٛز یِتھ گوٚو مےٚ یہِ مٔشتٕے کہِ بہٕ کَمہِ باپتھ کوٚرتھَے ژےٚ خلق۔ مےٚ کٔر نہٕ پنٕنۍ بندگی زندگی، یۄس ژےٚ مےٚ یہِ زندگی عطا کٔرٕتھ، اَمہِ باپتھ بہٕ کرٕ ہا چٲنۍ عبادت۔ ژےٚ کریتھس بہٕ اَمہِ باپتھ پٲدٕ، بہٕ پکہٕ تتھ وتہِ پٮ۪ٹھ یۄس مےٚ ژےٚ تام چھِ واتناوان۔ کۄس وتھ؟ عروۃ الوثقیٰ۔ مگر خۄداے، بہٕ کتھ وتہِ پٮ۪ٹھ پوٚکُس؟ بہٕ پوٚکُس گۄنہن تہٕ عٲصیانن ہٕنٛزِ وتہِ پٮ۪ٹھ۔ خۄداے، مےٚ کٔر نہٕ سۄ وتھ اختیار، بلکہِ بہٕ پوٚکُس گۄنہن تہٕ عٲصیانن ہٕنٛزِ وتہِ۔ خۄداے، مےٚ سمجھ یتھ دُنیاہس منٛز پنُن رشتہٕ، رشتَے بے تاب، سُہ رشتہٕ یُس نہٕ زٕہٕنۍ تہِ ژھٮ۪نہِ، زٕہٕنۍ تہِ ختم گژھِ۔ مگر پروردگار، یتھ دُنیاہس منٛز یان یُتھُے آس، بہٕ کتھ چیٖزس گوٚوسَے خام طمع، یہِ زٲنِتھ کیٛاہ دپان؟ لوٚگُس طمع یہِ زاکہِ دپان، مےٚ سا سمجھاو پنُن رشتہٕ، رشتَے بے تاب، سُہ رشتہٕ یُس نہٕ زٕہٕنۍ ژھٮ۪نہِ، زٕہٕنۍ تہِ ختم گژھِ۔ مگر یتھ ووٚنُن، مےٚ چھُ وۄنۍ ترٛیش گژھان۔ یتھ ووٚنُن، مےٚ چھُ وۄنۍ ترٛیش گژھان، یہِ دُنیا چھُم باسان ژوٚٹ، یہِ زندگی چھم باسان ژوٚٹ۔ یہِ کر باسیٛاس کہِ مےٚ چھُ شاید یتھ دُنیاہسٕے منٛز روزُن، یہِ کر باسیٛاس کہِ مےٚ چھُ وۄنۍ یہِ دُنیا ترٛاوُن۔ دُنیاہسٕے منٛز آسُن باسیٛاس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یَتھ دُنیاہَس منٛز آو۔ یہِ چھِ عام اِنسان سٕنٛز فطرت، عام اِنسان سٕنٛز ذِکر چھُس کران۔ ییٚمہِ ساتہٕ یَتھ دُنیاہَس منٛز اِنسان فِکرِ چھُ یِوان، مےٚ ہیوٗ جوان، یہِ کیٛاہ کران اَتھ جوٲنی منٛز؟ پَنٕنۍ اکثر یہِ جوٲنی غفلتَس منٛز گُزاران۔ یہِ نہٕ یہِ فِکرِ کران، مےٚ ما کانٛہہ وٲجبات، مےٚ ما کانٛہہ فرض، وجہ آو نہٕ یَتھ دُنیاہَس منٛز۔ بہٕ کَمہِ باپَتھ کوٚرُس پروردگارَن خلق یَتھ دُنیاہَس منٛز؟ نہ، أمِس جوانَس نہٕ یہِ فِکرِ کھسان کِہیٖنۍ۔ مگر یہِ زَکہِ دَپان، یِہوٚے جوان، ییٚمہِ ساتہٕ تَتھ وٲنٛسہِ منٛز چھُ واتان، کَتھ وٲنٛسہِ منٛز؟ ییٚلہِ أمِس اِنسانَس احساس چھُ گژھان، مانا وۄنۍ چھُ یَتھ دُنیاہَس منٛز مہمان۔ یہِ کر چھُ گژھان اَتھ بُزرگی منٛز، اَتھ پیٖری منٛز چھُ أمِس اِنسانَس احساس گژھان، مےٚ چھُ یہِ دُنیا ترٛاوُن۔ یِتھَے پٲٹھۍ یہِ زَکہِ دَپان، مےٚ چھُ وۄنۍ ترٛیش گژھان، یہِ دُنیا چھُ ژوٚٹ باسان۔ کر؟ ییٚمہِ ساتہٕ تٔتھۍ پیٖری اَتھ بُزرگی منٛز یہِ فِکرِ پیوٚوُس پانہٕ، بہٕ چھُس کینٛژَن ؤرِیَن ہُنٛد، کینٛژَن رٮ۪تَن ہُنٛد، کینٛژَن دۄہَن، کینٛژَن ہفتَن ہُنٛد مہمان۔ یہِ اِنسان کیٛاہ کران اَتھ بُزرگی منٛز، اَتھ پیٖری منٛز؟ پَتہٕ چھُ آسان دۄہ راتھ تسبیح تہٕ سجدٕ گاہ ہٮ۪تھ مسجدن منٛز دۄہ راتھ اَتھ خاکَس پٮ۪ٹھ سجدٕ کران۔ مگر یۄس زَن حقیٖقی زندگی چھَس آسان، کیٛازِ پروردگارَس اگر کانٛہہ عبادت پسنٛد چھےٚ، سۄ چھےٚ جوان سٕنٛز عبادت پسنٛد۔ اگر پروردگارَس کانٛہہ توبہٕ پسنٛد چھُ، سُہ چھُ جوان سُنٛد توبہٕ پسنٛد۔ مگر اَتھ بُزرگی منٛز کَرِ ہے عبادت، مگر اِنسان چھُ آسان غریٖب روٗدمُت۔ مگر یہِ زٲکِر دَپان، ییٚمہِ ساتہٕ بہٕ تہِ پیوٚوُس وۄنۍ پایَس، ییٚلہِ مےٚ تہِ باسیو پانہٕ بہٕ چھُس یَتھ دُنیاہَس منٛز مہمان، دَپان بہٕ چھُس ترٛاوان ہیٚرِ بۄن پانَس کُن نظر۔ ییٚلہِ نظرا کٔرٕن پنٛنِس پانَس کُن، اَتہِ کیٛاہ وُچھُن؟ اَتہِ وُچھُن پَنُن دامنہٕ خٲلی۔ اَتہِ وُچھ نہٕ کٕہٕنۍ تہِ تِژھ عملا یۄس زَن مےٚ ٲخرَتَس منٛز مۄکلاوِ۔ ییٚلہِ نہٕ پَنٕنۍ کٕہٕنۍ تہِ عمل نظرِ چھَس گژھان، بہٕ چھُس باکہٕ ژھٹان، بہٕ چھُس فریاد دِوان، بہٕ چھُس آلو دِوان، بہٕ چھُس توبہٕ کران، بہٕ چھُس منٲجی دِوان پروردگارَس۔ آواز کیٛاہ چھُس دِوان؟ والو۔ دۄہ تہِ ٲخٕر کوٗتاہ کرٛیوٗٹھ گژھِ۔ تیُتھ آسہِ جہنمُک عذاب، تیُتھ آسہِ جہنمُک عذاب۔ ییٚلہِ یہِ یاد چھُس پٮ۪وان، بہٕ چھُس واتہِ ژھٹان، بہٕ فریاد دِوان۔ ودان ودان آلو دِوان، آلو کیٛاہ دِوان؟ ودان گۄناہ گار پانو کرنم تتہِ اویزانو، بہٕ چھُس لرزان۔ فریاد ودان پانو بہٕ چھُس لرزان۔ ییٚلہِ یاد چھُس پٮ۪وان پانہٕ، بہٕ کیٛاہ کَرٕ؟ بہٕ کۄس عملا ہاوَکھ برٛونٛہہ کَنہِ پروردگارَس؟ مےٚ کیٛاہ وَدان؟ کیٛاہ دَپان یہِ ذٲکِر؟ دَپان، ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا منٛز نیرٕ، ییٚمہِ ساتہٕ میون توبوٗت تُلن، ییٚمہِ ساتہٕ مےٚ قبرِ منٛز دفن کرن، ساونم، مےٚ کُس آسہِ تَتہِ گۄڈٕنیُک عذاب؟ مےٚ چارنو وَندَن وَندَن۔ پانَے وَندَن وَندَن چارٕ، رَگَن رَگَن کَڑنَے سُہ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ گۄڈٕنیُک عذاب فشارِ قبر۔ اَوَے یہِ ذٲکِر وَنان، بہٕ کِتھ محمد رسول اللہ۔ بیٚیہِ سوٗزُن رسول امیر المومنین علیہ السلام۔ بس حضرت زہرا کٔرِن تُہنٛدِ خانہٕ دِنُک انتظام۔ بس انتظار کِہیٖنۍ۔ بس اُمید چھےٚ دِلس منٛز امیر المومنین علیہ السلام۔ لہذا امیر المومنینس چھُ لقب مشکل کشا۔ یا وقت وقت پرٛٮ۪تھ أکِس بکار۔ انشاءاللہ سانٮ۪ن مشکلن تہِ کرِ آسان۔ آمین۔ یہِ کِتھ پٲٹھۍ شان بیان کران؟ نظر۔ یہِ عالم اسلام چھُ وٕنکیٚنَس مُشکِلن منٛز، ایران چھُ وٕنکیٚنَس مُشکِلس منٛز۔ وتہِ وتہِ چھِ چانٮ۪ن دوستدارن ایذا یِوان دِنہٕ۔ خدا، واسطہٕ چھِ أمۍ سٕے مُشکِل کُشا امیر المومنین علیہ الصلوۃ والسلام۔ پروردگار، حسینٕکۍ دشمن کٔرٕکھ نیست نابود۔ ولایتٕکۍ دشمن کٔرٕکھ نیست نابود۔ پروردگار، اسرائیل کٔرٕن نیست نابود۔ پروردگار، امریکہ کٔرٕن نیست نابود۔ پروردگار، یِم تِمن ہٕنٛدۍ حٲمی چھِ، تِم تہِ کٔرٕکھ نیست نابود۔ پروردگار، ایرانس کر فتح و نصرت عطا۔ کامیابی کٔرٕکھ عطا۔ رہبر معظم سید علی خامنہ ای سیستانی، باقی مرجع کرام، عالم دین مبین۔ پروردگار، تِم سٲری تھاو باصحت و سلام۔ یِہنٛزِ سلامتی باپتھ، پننہِ پننہِ سلامتی باپتھ پرو بآواز بلند صلوات۔ کِتھ کٔنۍ مُبرک چھُ حضرت زہرا کٔرِنۍ تِم تُہُنٛد سَمُکھ۔ مگر أسۍ دِموس بیٛاکھ آلو۔ أسۍ دِموس بیٛاکھ آلو یِتھ پٲٹھۍ، دوٚپُس، آخر تَمہِ ساتہٕ کَتہِ اوسُکھ؟ ییٚلہِ اِمام حسین، اما حضرت، تُہۍ چھِو زانان وٕنکیٚس کَم ایام چھِ چلان، وٕنکیٚس کُس مُصیٖبت چھُ۔ وٕنکیٚنُک تازیدار چھُ یہِ بیمارِ کربلا۔ وٕنکیٚنُک تازیدار چھُ جناب زینب۔ اما یہِ زٲنِتھ کِتھ پٲٹھۍ یِم مُصیٖبت بیان۔